وٕنکٮ۪ن مِصرٕ کِس مشہوٗر جامعہَس منٛز الجامع الازہر. یہِ چھِ سۄ جاے مسجِد اظہرٕچ ییٚتٮ۪ن بٔڑۍ بٔڑۍ کِبار علما پَران ٲسۍ تہٕ پَرناوان ٲسۍ، یَتھ منٛز اِمام جلال الدیٖن سیوٗد رحمتہ اللہ علیہ، ابن حجر عسقلانی رحمتہ اللہ علیہ، یِتھَے کٔنٮ۪تھ اِمام قُستلانی رحمتہ اللہ علیہ، اِمام بدر الدیٖن عینی رحمتہ اللہ علیہ. یہِ چھُ اِفطارُک بۄکُس، یہِ کھولو أسۍ اِنشاء اللہ، اَتھ منٛز وٕچھو کیٛاہ چھُ آمُت سٔرٕو کَرنہٕ. یہِ چھُ زَبردست. السلام علیکُم ورحمتہ اللہ وبرکاتہ. بہٕ چھُس وٕنکٮ۪ن مِصرٕ کِس مشہوٗر جامعہَس منٛز الجامع الازہر، ییٚتہِ پٮ۪ٹھ گۄڈنٮ۪تھ یہِ یوٗنیورسٹی ہُنٛد آغاز گوٚو، اَمیُک اِبتِدا گوٚو مسجِد اظہر پٮ۪ٹھ. تَتھ مسجِد منٛز چھِ أسۍ وٕنکٮ۪ن بِہِتھ اور آز کَرو اَسہِ سۭتۍ شِیر کہِ مسجِد اظہرَس منٛز کِتھ کٔنۍ چھِ یِوان اِفطار کَرناونہٕ، تَمیُک کیٛاہ ماحول چھُ آسان، کِژھ رونقہٕ چھِ آسان ییٚتہِ، تہٕ کٕمَن کٕمَن ممالکَن ہٕنٛدۍ طلاب کِتھ کٔنۍ چھِ آسان بِہِتھ، کیٛاہ چھِ اِفطارَس منٛز سٔروِنٛگ یِوان کَرنہٕ، تہٕ یہِ ویٖڈیو کَرو تۄہہِ سۭتۍ شِیر. تو نٮ۪برٕ کَنۍ چھِ مسجِد اظہرُک منظر یُتھ آسان، یُس مین سڑکہِ پٮ۪ٹھ گیٹَس اَژوُن چھُ، پَتہٕ مین گیٹ اَندَر ییٚلہِ اَژان چھِ صحنَس منٛز، تہٕ تَمہِ پَتہٕ نٮ۪برٕ کَنۍ اِفطار برونٛٹھ یِم جوٗس آب وغیرہ بٲگراوان سارنٕے خٲطرٕ. اینٹرنس الجامع الازہرٕچ، ییٚتہِ پٮ۪ٹھ چھِ اَندَر مسجِد منٛز دٲخِل گژھان، تہٕ اَندَر آسنہٕ پَتہٕ چھِ یہِ مسجِد اظہرُک أنٛدرِم حِصہٕ، تَمیُک أنٛدرِم منظر. تہٕ چوٗنٛکہِ اِفطارَس چھُ وۄنۍ تقریٖباً اوٚڑ گٲنٛٹہٕ، اِنشاء اللہ أسۍ وٕچھو تیٖتِس کالَس مسجِد اظہرٕکۍ باقٕے مناظر. یَپٲرِم یُس یہِ حِصہٕ چھُ، یہِ چھُ جدیٖد تعمیٖر مسجِد اظہرَس، یعنی تجدیٖد پَتہٕ یۄس نٔو کٲم گٔے اظہرَس. اور ییٚمہِ پَتہٕ برونٛٹھ کُن چھُ پرون حِصہٕ، ییٚتہِ پٮ۪ٹھ قدیٖم مسجِد اظہر اَصٕل سٹاٹ گٔے الجامع الازہر، کہِ یِمو ہیر پایو پَتہٕ چھِ قدیٖم مسجِد اظہرٕچ. برونٛٹھ کَنۍ چھِ محراب تہٕ مِمبر، اَمیُک تہِ ہاوو تۄہہِ أسۍ نزدیٖک تھوڑا. جی، تو اِفطارَس تانۍ چھِ وۄنۍ لُکھ آسان اِنتِظار کَران پیٛاران ییٖتِس کالَس اَذان گژھِ، چوٗنٛکہِ دَستَرخانَن ہُنٛد اِنتِظام چھُ آسان نٮ۪بَر، تیٖتِس کالَس چھِ باقٕے لُکھ، کینٛہہ لُکھ آسان تِلاوَتَس منٛز مشغوٗل، کینٛہہ چھِ آسان ذِکر و اذکار کَران، تہٕ یہِ سِلسِلہٕ چھُ آسان ژۄپٲرۍ مسجِد اظہرَس منٛز. اَتھ درمیان چھِ مُختلِف ایٚکٹِوِٹیٖز گژھان مسجِد اظہرَس منٛز ییٖتِس کالَس اِفطار واتہِ، کینٛہہ لُکھ چھِ تِلاوَتَس منٛز مشغوٗل آسان یا مسجِد اظہرَس منٛز چھِ پانہٕ تہِ تِلاوَت آسان چَلان، تہٕ اَمہِ علاوٕ چھُ یُس اِنتِظام چھُ آسان، سُہ چھُ آسان خصوٗصاً لیکِن وافی دِنَن خٲطرٕ، یعنی طلاب علمَن خٲطرٕ. یِم مِصری چھِ، مِصرِیَن خٲطرٕ چھُ آسان الگ اِنتِظام، یعنی کھٔزٕر جوٗس وغیرہ، لیکِن یُس کھٮ۪ن چٮ۪نُک چھُ بِلخصوٗص اَکھ پیکیج یِوان، سُہ چھُ یِوان صرف سٹوٗڈَنٹَن خٲطرٕ. تہٕ مسجِد اظہر کہِ یِم خوٗبصوٗرت مناظر تہِ چھُو تُہۍ وٕچھان یُس أنٛدرٕ کَنۍ چھُ. اور یہِ چھِ سۄ جاے مسجِد اظہرٕچ ییٚتٮ۪ن بٔڑۍ بٔڑۍ کِبار علما پَران ٲسۍ تہٕ پَرناوان ٲسۍ، یَتھ منٛز اِمام جلال الدیٖن سیوٗد رحمتہ اللہ علیہ، ابن حجر عسقلانی رحمتہ اللہ علیہ، یِتھَے کٔنٮ۪تھ اِمام قُستلانی رحمتہ اللہ علیہ، اِمام بدر الدیٖن عینی رحمتہ اللہ علیہ، بٔڑۍ اکابر علما چھِ ییٚتھۍ جایہِ یَتھ جامع الازہرَس منٛز درس ٲسۍمٕتۍ دِوان، تہٕ پانہٕ تہِ چھِ تِمو یِمنٕے جایَن منٛز پوٚرمُت. بَس یَتھ جایہِ چھِ اَمہِ وَرٲے بیٛاکھ اَکھ خصوٗصیت، یُس تُہۍ مسجِد مےٚ پٔتھۍ کِنۍ وٕچھان چھُ سٲرٕے، یُس اَکھ اَکھ پِلَر چھُ اَمیُک، أکِس أکِس پِلرَس تَل اوس اَکھ اَکھ شیخ لیوان، یعنی اظہرُک یُس سٹایل چھُ پَرناونُک، یَتھ أکِس أکِس پِلرَس تَل اوس اَکھ اَکھ شیخ بیٚہوان اَکہِ اَکہِ فَنُک، اور سُہ اوس پنٛنہِ فَنٕچ خصوٗصی تدریٖس کَران تَتٮ۪ن، پَنُن فَن پَرناوان. مِثال علمہِ حدیٖثُک شیخ اوس بیٚہوان أکِس پِلرَس تَل، علمہِ تفسیٖرُک اوس بیٚہوان بیٚکِس پِلرَس تَل. لِہٰذا جامع الازہر کٮ۪ن پِلرَن ہِنٛز چھِ یہِ اَکھ خصوٗصیت کہِ پرٛٮ۪تھ کُنہِ پِلرَس تَل اوس اَکھ اَکھ شیخ بیٚہوان یُس الگ الگ فَن پَرناوان اوس. تہٕ وۄنۍ چھُ اِفطارُک وقت، وٕنکٮ۪س اَذان، اِنشاء اللہ اِفطار کٔرِتھ پَرو پَتہٕ نماز. ییٚتٮ۪ن چھُو تُہۍ وٕچھان یِم کِتھ کٔنۍ چھِ دَستارخان لٲگِتھ، دَستارخانَن پٮ۪ٹھ چھِ بِلکُل نہ یِہُنٛد اِفطارُک پوٗرٕ اِنتِظام تھٲیِتھ، اور سٲری طلاب علم چھِ صرف اور صرف وافِدیٖنَن خٲطرٕ، یعنی یِم غیر مُلکی طلبا ییٚتہِ پَران چھِ باقٕیَن ممالکَن ہِنٛدۍ مِصرٕ وَرٲے، تِمَن سٹوٗڈَنٹَن خٲطرٕ بِلخصوٗص خصوٗصی اِنتِظام. وٕچھِو یہِ کوٗتاہ خوٗبصوٗرت منظر چھِ وٕنکٮ۪ن اِفطارُک الجامع الازہرَس منٛز. یِم چھِ سٲری ییٚتٮ۪ن غیر مُلکی طلبا، اِنڈیا، پاکِستان، اِنڈونیشیا، مَلیشیا، صرف غیر مُلکی طلبا چھِ یِم، باقٕیَن ممالکَن ہِنٛدۍ.
پوٗرٕ دسترخان چھِ آسان ییٚتہِ نماز برونٛٹھٕے لٔگِتھ، نماز پٔرِتھ چھِ پَتہٕ اِفطار یِوان سٔرٕو کَرنہٕ. یہِ چھُ اِفطارُک بۄکُس، یہِ کھولو أسۍ اِنشاء اللہ. اَتھ منٛز چھُ کیٛاہ چھُ آمُت سٔرٕو کَرنہٕ، یہِ چھُ زَبردست. یَتھ منٛز چھُ مِلان دۄن قٕسمَن ہُنٛد کَباب، بیٚیہِ چھُ چِکَن یُس کٮ۪نٹاکی فرٛاے چھُ کٔرِتھ، اَمہِ علاوٕ چھِ فرٛایڈ چِپٕس چھِ اَتھ منٛز، ژیٚٹِنۍ وغیرہ چھِ آسان، ترٛیش چھِ، کھٔزٕر چھِ، یِم چھِ اَتھ پوٗرٕ بۄکسَس منٛز. تہٕ تُہۍ وٕچھِو یہِ خوٗبصوٗرت منظر زَبردست، یَتھ منٛز پوٗرٕ سٹوٗڈَنٛٹٕس چھِ آسان، پاکِستان، اِنڈیا، ملیشیا، اِنڈونیشیا چھِ تَمام مُلکَن ہِنٛدۍ یِم تہِ رِیاستَن ہِنٛدۍ، یِم تہِ ممالکَن ہِنٛدۍ سٹوٗڈَنٛٹٕس ییٚتہِ پَران چھِ، فارِن سٹوٗڈَنٛٹٕس، تِمَن خٲطرٕ چھُ آسان یہِ اِنتِظام. تہٕ یہِ چھُ پرٛٮ۪تھ دۄہ یِوان مسجِد اظہرَس منٛز یِوان کَرناونہٕ یَتھ صحنَس منٛز، اور أتھۍ صحنَس منٛز چھِ پَتہٕ اَمہِ پَتَن تَراوی نماز تہِ گژھان. بَڑٕ خوٗبصوٗرت منظر چھُ یہِ. اور یَتھ منٛز چھِ بِلخصوٗص اَکھ بیٛاکھ خصوٗصیت، اظہرٕکۍ بٔڑۍ علما چھِ، کِبار علما یا بٔڑۍ بَڑٮ۪ن پوسٹَن پٮ۪ٹھ یِم اظہرَس منٛز چھِ، یِم رَجِسٹرٛار آفِسَس منٛز چھِ، تِم چھِ آسان پانہٕ یَتھ اِفطارَس منٛز خدمت انجام دِوان، اِفطار سٔرٕو کَران، حتیٰ کہِ ؤکیٖل الاظہر تان چھِ آسان یَتھ اِفطارَس منٛز بَچَن سۭتۍ شٲمِل اِفطار سٔرٕو کَرنَس منٛز. نٮ۪بَر نیران چھِ، پَتہٕ چھِ نٮ۪برٕ یہِ منظر اَتھ صحنَس منٛز، یُس مسجِد اظہرُک قُبہٕ چھُ سُہ چھُ ییٚتٮ۪ن صحنہٕ پٮ۪ٹھ اَسہِ پَتہٕ اَتھٕ یِوان. مےٚ پٔتھۍ کِنۍ یُس تُہۍ قُبہٕ وٕچھان چھُو جامِع الاظہرُک، یہِ چھُ سُے قُبہٕ یُس آز برونٛٹھ تقریٖباً 1000 ؤری بَناونہٕ آو. اور یَتھ صحنَس منٛز چھُ اِفطار یِوان کَرنہٕ، یُس دَسترخان تُہۍ وٕچھان چھُو دَسترخان ترٛٲیِتھ اوس، سورُے اِنتِظام چھُ ییٚتی. اور اظہر شریٖف کہِ آفِشَل سٹیٹمٮ۪نٛٹ مُطابِق چھُ اظہرَس منٛز آز ڈیلی کَم سے کَم 1500 بَچَن یِوان اِفطار کَرناونہٕ، یعنی 1500 بَچہِ چھِ وافِدیٖن، یِم غیر مُلکی بَچہِ چھِ، تِہِنٛدِ اِفطارُک اِنتِظام اور واریاہ زَبردَست کھٮ۪ن. اور اِفطار یہِ نہٕ کینٛہہ، اِفطار کَرنووکھٕے یوت، تَمہِ پَتہٕ یِم اَتھ مُلٲزِمیٖن چھِ لٔگِتھ پَتہٕ صفٲیی کَرَن وٲلۍ، تِم چھِ پَتہٕ بِلکُل یہِ دَسترخان صاف کَران، وَٹان، یِتھ کٔنۍ تُہۍ یَپٲرۍ وٕچھان چھُو صفٲیی ہُنٛد پوٗرٕ اِنتِظام کَران پَتہٕ اَصٕل پٲٹھۍ. اور یُس دَسترخان چھُ پَتہٕ پوٗرٕ ڈَسٹبِنَن منٛز یِوان کَوَر کَرنہٕ، اور اَمہِ پَتہٕ چھِ یِوان پَتہٕ یہِ صاف کَرنہٕ پوٗرٕ، یُس تَلہٕ ماربٕل اَتھ لٲگِتھ چھُ، تِکیٛازِ یُس یہِ ماربٕل چھُ ییٚمہِ پَتہٕ چھِ ییٚتٮ۪ن یِوان تَراوی نماز ییٚتھی اَدا کَرنہٕ. بہٕ کَرٕ کوٗشِش تَمِچ تصاویٖر ہاوٕ بہٕ تۄہہِ یِم تَراوی ییٚتٮ۪ن گژھان چھِ یَتھ صحنَس منٛز اظہر کِس. أزیُک ویٖڈیو کَرو ییٚتی اِختِتام اِنشاء اللہ. اگر تۄہہِ ویٖڈیو پَسنٛد آوٕ لایِک کٔرِو، شِیَر کٔرِو، بیٚیہِ اگر چَنلہِ پٮ۪ٹھ تُہۍ نٔے چھُو سَبسکرٛایب کٔرِو، تاکہِ اِنشاء اللہ یِم اَسہِ برونٛٹھ کُن باقٕے ویٖڈیو تہِ بَناوو یا اَدَر اِسلامِک کَنٹٮ۪نٛٹ چھِ أسۍ بَناوان، سُہ تہِ واتہِ تۄہہِ نِش. اَسَلامُ علیکُم. الخلق وأحلاها.